آ خۄدایا، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ وعلیکم السلام۔ ہتو، مےٚ کۄس غلطی گٔے؟ مےٚ دِژاے تِم رۄپیَس 3000 تہٕ تَلو مےٚ دِ تِم واپس۔ ہتو، نتہٕ کٔمۍ کھیٚیی؟ مےٚ چھا وُنِس تام کٲنٛسہِ کھیٚمٕتۍ؟ اورٕ کر گامہٕ منٛز میون ناو معلوٗم۔ کُس ہیوٗ اکھ ییٚمِس نہٕ ژٕ دارٮ۪کھ؟ بوز وۄنۍ یِکُن۔ کیٛاہ؟ بہٕ دارے ژےٚ 3000۔ اَوا۔ دارے، وٕچھ سا، مےٚ چھُ چون حساب چھُ مےٚ لیٖکھِتھ۔ ٹھیٖک۔ عبدالرحمان 4000 رۄپیہِ چھا؟ ترٛے دارٮ۪کھ؟ تو 1000 تھوٚو مےٚ لیاقتس چٲنِس، بہٕ تھاوٕ ہا 10,000، مگر پونٛسہٕ ما چھِم۔ بہٕ چھُسے 1000 ترٛاوان چٲنِسٕے لیاقتس، مےٚ دِ زٕے۔ زٕے ساس ہو؟ اَوا، زٕے۔ أرجنٹ چھِیو؟ أرجنٹ واریاہ، ایمرجنسی۔ نہ، مےٚ نَے چھُ یَتھ چندے دوٚپمے۔ وۄنۍ یی ژٕ کٲلۍ کٮ۪تھ۔ نہ، کٲلۍ کٮ۪تھ چھِ مےٚ فنڈ، چیٹ فنڈ تران اورٕ۔ یہِ چھُس بہٕ وٕنکٮ۪ن سُے کٲلۍ کٮ۪تھ، یُتھ ژےٚ اوترٕ دَپیٛاتھ کٲلۍ کٮ۪تھ یی زِ۔ آوُس بہٕ آز کٲلۍ کٮ۪تھ، وۄنۍ چھُ آز بیٚیہِ کٲلۍ کٮ۪تھ۔ پونٛسَے ما درٛاے پَتہٕ؟ ژوٗنٛٹھۍ والٮ۪ن پھسے نا پونٛسہٕ پیٹہِ منٛز۔ نو، ژےٚ نَے شِکَس چھے تہٕ ژوٗنٛٹھٮ۪ن سۭتۍ کیٛاہ ژےٚ؟ ہتو بیکلا، ژےٚ چھُے باسان بہٕ لۄکُٹ مۄہنیو؟ اَوا۔ اگر بہٕ دٕنَن دِمہٕ نا یوٗت پراپرٹی نیرِ محلَس، تیوٗت آسہِ مےٚ قرضہٕ۔ مےٚ ناو چھے تیٖژ وۄنۍ بوزنَس فرصت۔ ما چھے؟ آز دۄہ۔ آز تُل آز دۄہ، پگاہ یی زِ، پگاہ نی زِ رۄپیَس 2000۔ آز دۄہَس منٛزٕے چھِ مےٚ پونٛسہٕ ضوٚرَتھ، آز دۄہَس منٛزٕے۔ اچھا، بجے کٔژ؟ بجے 12۔ 12۔ نیر 1:30 بجہِ یی، 1:30 بجہِ یی زِ۔ تُل سا ٹھیٖک چھُ، 1:30 بجہِ یی زِ، نی زِ رۄپیَس۔ بَتہٕ کھیٚزِ مگر ییٚتہِ۔ کیٛازِ؟ مےٚ چھےٚ ماے چٲنۍ بیکلا، مےٚ چھےٚ ماے چٲنۍ۔ ترٛٹھ۔ رۄپیہِ 1000 ما چھُ ییٚتہِ؟ کیٛازِ؟ پَتہٕ نی ہاکھ ژٕ 3000 یِکوَٹَے، مےٚ چھِ دِنۍ بیٚیِس۔ ہاو۔ مےٚ چھِ بیٚیِس، نہ بہٕ ژےٚ کیٛاہ کھیوٚم، یہِ کھیوٚو یا مےٚ؟ اچھا، ہُم 3000 کھیٚیہِ۔ تُل ٹھیٖک۔ گۄڈٕ پیٚیہِ ترٛٹھ أمِس عبدالرشیٖدس۔ ہتو آکھ ہے اوترٕ وُگراے، دوٚپمے پگاہ دِمے۔ وۄنۍ کتھ چھُ بیل ٹوٚنٛگُر دیُن، اَسہِ چھُ پٮ۪وان چمچو سۭتۍ دیُن ژوٗرٕ جاڑی کُلٮ۪ن۔ تاونس لٔگۍ۔ اے عبدالغنی، اے۔ اے عبدالغنی، یہِ ترٛایَکھ یَلہٕ عبدالغنی۔ اما یہِ عبدالغنی کوٚت گوٚو؟ زن تہِ چھُسٕے نہٕ ییٚتہِ۔ تہٕ بہٕ ترٛاوتھا بے دِکسہٕ، دیٛاناوہو دِکسہٕ۔ یہِ گٔے غلطی کَرٕنۍ، مےٚ دِتۍ ژےٚ تَمہِ دۄہ تِم رۄپیَس 5000۔ اے عبدالغنی، اے۔ اے یپٲرۍ، پیچھے تو دیکھو، پیچھے، پیچھے۔ سُہ چھُوٕے نہٕ ییٚتہِ۔ اچھا، بہٕ چھُس پٔتۍ کِنۍ بِہِتھ ژےٚ۔ کَتھ چھُکھ ڈوکھ دِتھ ہُتھ مٔنٛڈِس کُن؟ کر بہٕ اوسُس تُہۍ ٹھہر۔ ہتے دروازس ہے کُس تام دِوان دَکہٕ، یہِ ترٛٲوزِ ہا یَلہٕ۔ مُسافِر ما آسہِ کانٛہہ؟ نہ حظ، عبدالغنی، ترٛٹھ پیٚیہِ یا بہٕ ییٚتہِ کِنۍ اوسُس وٕچھان۔ کَتٮ۪ن؟ ژےٚ تٔلۍ کِنۍ دِژٕس نظر تہِ، مےٚ دوٚپ ژٕ ترٛاوکھ گیٹ یَلہٕ۔ آیَس نا گیٹہٕ یَلہٕ ترٛاونہِ۔ مےٚ دوٚپ، بہٕ چھُس باورٕ ہوٗن، نٮ۪برٕ کَتہِ چھِ؟ وۄنۍ کھوٚتُس بہٕ دیوار پٮ۪ٹھ، مےٚ کھوٚت شانٛش، ہُتہِ چھُ کم تھوٚد دیوار۔ بَتہٕ کھیوٚوتھا؟ نہ، کَپٲرۍ کھٮ۪مہٕ ہا؟ نیر یہِ بَتہٕ کھٮ۪تھ۔ نہ، مےٚ نہ چھُ بَتہٕ کھیوٚنُے، مےٚ مۄکلاو تِم پونٛسہٕ۔ تِم رۄپیَس 33,000 نِیَے، تِم دیٖزِ ہا واپَس لَگہِ ہا۔ 33,000 چھو چٲنۍ؟ نو چھِنہ۔ مےٚ باسان زیادٕ چھُنہٕ ترٛٮ۪ن بَلَے تہِ ترٛہَے۔ مےٚ باسان زیادٕ چھُ، ژٕ چھُکھ غلط۔ نہ، چٲنی درٛیو 33، تَلو وٕچھ اَتہِ حِسابَس۔ 33,500، بہٕ کھٮ۪مہٕ یا؟ حرام چھُے نہٕ مےٚ، مےٚ چھُنہٕ وَسنٕے۔ بہٕ تہِ نَے زانٕے حرام کھیوٚن۔ اگر بہٕ حرامُک میوٚنٛڈ کھٮ۪مہٕ، سُہ رُکہِ ییٚتہِ تھَس۔ گنٹہٕ زٕ گنٹہٕ کٔرِتھ یِمَے بہٕ، مےٚ تھٲوِس رۄپیَس 20,000 اَتھَس کٮ۪تھ۔ نَتہٕ کَڑَے بہٕ یَزار، بہٕ نِمَتھ یَپٲرۍ تھانَس منٛز یِتھَے وٲلِتھ۔ کٔنۍ دِژاوٕ یَزار تہٕ نہ، بہٕ نِمَتھ تھانَس پٮ۪ٹھ وٲلِتھ، تھانَس پٮ۪ٹھ۔ رَٹھ، یہِ فون کیٛاہ چھُ تھوٚمُت بَڑِ بوٚڑُے؟ آ، قرضہٕ وٲلۍ زٕ نَکھٕ۔ تھاو نا، تھاو نا۔ یہِ چھُ دَزان میٛانہِ سۭتۍ۔ وۄنۍ تھاو بہٕ أنٛدرٕ کَنہِ رۄپیہِ مِشیٖن، دِمہٕ بہٕ وۄنۍ 20,000 کَرٕ بہٕ چانہِ خٲطرٕ جمع۔ پھیرنَس کَرے مےٚ پرٛٮ۪س، یِمَن پیٚیہِ ترٛٹھ یِمَن شُرٮ۪ن۔ ہے خۄدایا، خۄدایا، کَتھ وقتَس منٛز اوٚنتھَس؟ ہوٗن چھُ کَران ٹٮ۪و، مےٚ چھُ باسان وُگرٲے چھُ کَران۔ ہاے خۄدایا۔ ییٚلہِ کوٚرُکھ تٔتھۍ لایق، مےٚ چھُنہٕ بَنان نٮ۪بَر نیرُن۔ مےٚ نَے پانہٕ، چٲنی دِنہٕ مےٚ پانہٕ۔ اَصلَے گوٚو، یِتھ کٔنۍ چھِ لُکھ وَنان، حیادار زَنان چھَس، نٮ۪برٕ چھِنہٕ یہِ ما چھِ یہِ پَیی۔ نظر پیٚیی نارٕ ترٛٹھ پھیرن میون، کٔرنی دربٕدٔری۔ کوٚٹھۍ، أتھۍ وَنان کوٚٹھۍ چھِ ژےٚ دِتمٕتۍ۔ نہ وۄنۍ بہٕ یہِ، وۄنۍ کَرٕ کیٛاہ؟ ژٕ وَن مےٚ پانَس چھُیی نہٕ مےٚ، مےٚ بَچو تَتھ کالَر۔ کیٛاہ نیرِ کالَر؟ ہُتہِ چھِ مےٚ وُگرٲے وٲلۍ کالہٕ پَگاہ ژَٹان، مےٚ چھُنہٕ بَنان نوٚو پَلو لاگنُے۔ مےٚ چھِ پَیی، اگر مےٚ نوٚو کُرتَن یَزار لوگ، نٮ۪برٕ کَنہِ دی خبر کُس اَکھ تھَپھ۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ۔ ژٕ چھُکھ دَپان ییٖتۍ خلق دارٮ۪ن مےٚ، دارٮ۪ن مےٚ۔ بیٚیہِ ژٕ یوٗت قرضہٕ چھُکھ ہٮ۪وان یِمَن لُکَن، یہِ کوٚت چھُکھ ژٕ ژھٕنان یِم پونٛسہٕ، کوٚت چھُکھ ژٕ ہَتَے ژھٕنان؟ مےٚ دارٮ۪ن نا بٕتھِ لُکھ، بہٕ کیٛاہ پانَس چھُسا یِم، اَدٕ بیٚیہِ کَر وٕچھَس ژےٚ بہٕ پَلاو کھٮ۪وان؟ بہٕ چھُسا یِم پانَس کھٮ۪وان، یِم دارٮ۪ن مےٚ لُکھ؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، لُکَن ژھٕن ژٕ بَلاے۔ ٹھیٖک۔ مےٚ تِم رۄپیَس 2000 نِیَے، تِم کَر دِیَکھ مےٚ؟ وٕچھُن نظر دِ پھیران۔ ہَتَے ؤژھ وا ترٛٹھ۔ ہَتَے دۄہَس بوزا بہٕ کٲنٛسہِ ہِنٛدۍ کَتھٕ کَنہٕ بوزا، سلام بوزا، پَتہٕ بوزا تَتہِ پٮ۪ٹھ ٹھیٖک چھُکھا اَصٕل پٲٹھۍ۔ ہَتَے مےٚ چھِ آسان سلام بوزنہٕ پٮ۪ٹھ چھِ آسان تِم 2000 تہٕ 3000۔ تو مےٚ کُن گٔے وا قبر، نٮ۪بر نَے چھِ ہُم دِوان نیرنہٕ۔ قبر گٔیی کَرٕنۍ میٛٲنۍ خۄدایَن۔ مےٚ چھُ گژھُن عیٖد سالَس، مےٚ دِ پونٛسہٕ۔ عبدالرشیٖد۔ آ۔ أتۍ چھُوا عبدالرشیٖد؟ نہ، نہ، سُہ چھُوٕے نہٕ ییٚتہِ، سُہ درٛاو اوٗرۍ۔ أژِو، أژِو۔ ہے، مےٚ وَن تہٕ سُہ کَتہِ چھُ؟ تٔمۍ ہے وٕنۍ دوٚپ مےٚ، دوٚپُن اَڑِ گَنٹہِ بعد یی، کَتہِ چھُ، کَتہِ؟ خبر، مےٚ چھَنہٕ پَیی، بَتہٕ تہِ چھُس کھٮ۪نَے، اوٗرۍ درٛاو۔ بہٕ وَنَے اَکھ کَتھ۔ مےٚ دارِ ہے رۄپیَس 3000۔ اچھا۔ وٕنکٮ۪ن وٲتۍ مےٚ 3.5 ؤری یِوان۔ نہ، بہٕ وَنہو تۄہہِ اَکھ کَتھ۔ افسوٗس، افسوٗس۔ ژوٗرو گٔیی ننٛگہٕ، ؤژھی یوت۔ یَس، اَتا اَکھ مِنٹ۔ نہ، ژٕ نیر نارٕ، مےٚ دَپہِ، بہٕ تھاوٕ ہا نیٚبٕرۍ کِنۍ۔ اَتا دوٚپمَے، یَس اَسہِ یَتھ وَتھ چھَنہ یَپٲرۍ۔ اَوا۔ اَتھ کیٛاہ بیٚیہِ بٕتھِ ہیرپو گوٚمُت خراب، اَسہِ چھُ یہِ چھے ٹوٗلِپ گارڈن گژھان یہِ اَتھ ٹنل۔ یو اَپٲری چھُ گژھان۔ چھِنہ، اَسہِ حظ چھِ وَتھ یَتھ، وَتھ یَتھ۔ ہَتو ژےٚ چھے ترٛٹھ، ژٕ کیٛاہ بہٕ چھُکھ اَپزیور تہِ وۄنۍ گوٚمُت۔ ہَتو رَژھ نہٕ، میٛانہِ زبٲنۍ نیرِ نہٕ ٹَر زانٛہہ۔ ما درٛاو؟ نہ۔ وَلہٕ لَگَے دِ تیٚلہِ پونٛسہٕ۔ وٕنۍ دوٚپُتھ نا، وٕنۍ دِمَے۔ دوٚپمَے۔ اَہَن، عبدالغنی، مےٚ کۄس شہمت ہُریٛاے تَمہِ ساتہٕ؟ صحیح، صحیح، کیٛازِ؟ ہَتا، ییٚمِس ژٕ کیٛاہ دارِ اِنسان، تٔمِس چھُ دیُن۔ دیُن، خوٗن دِمَس خوٗن۔ نہ، خوٗن نہ مےٚ لَگہِ، مےٚ لَگن رۄپیَس 2000۔ مےٚ کیٛاہ چھُ أمِس خوٗنَس کَرُن؟ اَن کَتہِ؟ ہے؟ وۄنۍ اَن کَتہِ؟ مےٚ ووٚن أمِس بہٕ دِمَے نہٕ۔ بہٕ تُلہٕ یہِ زَنان۔ کَتھو الیکشنَس؟ ہَتا، کَتھو؟ ہے؟ کَتھو؟ پانَس سۭتۍ۔ ہتا بہٕ ہا دِمے پھٲسۍ ییٚتی۔ ہے، بہٕ چھَس دَپان، اَہَن۔ ژٕ چھُکھ مےٚ بوے، ژےٚ کیٛاہ گوٚوُے؟ ہے، نہ حظ، ژٕ وَن مےٚ شمشیرا، ژٕ وَن مےٚ کَتھ چھِ یِتھ پٲٹھۍ، یہِ اگر رۄپیَس 3000 دارِ، مےٚ ترٛووُس 1000، دوٚپ مےٚ زٕے دِ۔ ژےٚ کیٛازِ ژایتھَس؟ ہَتہٕ حظ، نہ حظ، مےٚ دارِ نا بٕتھِ نفر۔ نہ حظ، دارِ نہٕ تِم، تِمن ہے، مےٚ کیٛاہ کوٚر؟ اَہَن، بہٕ زَن گژھٕ وٕنۍ یِمن قرض دارن، بہٕ دَپَکھ، بہٕ تُلہٕ ہو ہُہ تہٕ بہٕ تُلہٕ ہو یہِ۔ وٕچھ، بہٕ ہاوَے ژےٚ آز پَنُن حِساب، مےٚ چھُنہٕ آز تام کٲنٛسہِ تہِ کھوٗلمُت۔ نہ، مَشکوٗر۔ پَیی چھَنہٕ تِمن، بہٕ چھُس نہٕ وُنِس تام گوٚمُت تِمن وُگراے۔ کِہیٖنۍ نہٕ۔ بیٚیہِ چھِ رقم، بیٚیہِ چھِ رقم، دِ نظر۔ کوتاہ چھُے؟ أمِس چھا 19 رۄپیہِ ایڈان۔ أمِس چھا؟ چلو، زانٛہہ ؤنی دَپ سانہِ بَرٕ کوٚرُن کٔر۔ زٕہٕے گوٚژھ نہٕ۔ ایلون مسک 27,493 رۄپیہِ دارِ۔ یہِ دارِ؟ بیٚیہِ چھُ نقد نِمٕتۍ نقد۔ مُکی امبانی۔ یہِ حظ چھُ مُکیش امبانی۔ اَوا۔ مُلکیش امبانی۔ 7,00,093 رۄپیہِ چھا؟ چھا؟ اَوا۔ 7 لَچھ نِیَن نقد، 93 رۄپیہِ نِیَن کِراے۔ ٹھیٖک۔ چلو، مےٚ پرٛژھ نہٕ یِمن زانٛہہ۔ صحیح۔ بہٕ گوس نہٕ یِمن وُگراے زانٛہہ۔ صحیح، صحیح۔ ژےٚ بوٗزتھا؟ نہ، نہ۔ نہ تُہُنٛد مےٚ مُکیش امبانین پانہٕ۔ نہ۔ وۄنۍ مےٚ، یہِ چھُ موتی لال اوسُے۔ دوٚپُن، "ژٕ لاگَتھ بہٕ مُلٲزِم، ترٛاو یِم۔" مےٚ دوٚپُس، "نہ، مےٚ چھِ لُکَن دِنۍ۔" ٹھیٖک۔ ہے، بہٕ دارَے ژےٚ، بہٕ زانہٕ نہٕ حرام کھیوٚمتُے۔ بہٕ دارَے ژےٚ پونٛسہٕ۔ مےٚ چھی نا ژےٚ نقد پونٛسہٕ دِنۍ، ژٕ ما مانَکھ مےٚ؟ أنۍ تھَس حظ ژھے۔ نہ، بہٕ چھُس دَپان، ژٕ ما مانَکھ؟ وٕچھ، ژٕ چھُکھ اَکھ خۄدار اِنسان۔ اَوا۔ تُہۍ چھِو گَرِ بٔڑۍ۔ اَوا۔ تَمیُک مطلب ما گوٚو بہٕ کھٮ۪مَے ژےٚ؟ نہ۔ أمِس تہِ ما پَزِ ہا مےٚ کھیوٚن؟ نہ۔ یِم چھِ دوگلے، دُپن دلٲلۍ، ژوٗر، ژوٗر۔ ڈاکوٗ۔ بہٕ چھُس دَپان، یِمن چھُ پیشہٕ یہِ، یِمن چھُ پیشہٕ یہِ پونٛسہٕ کھٮ۪نُک۔ ژھٕنُکھ تھۄکھ، ژھٕنُکھ تھۄکھ، وَلہٕ دِ ژٕ مےٚ پننی 2000۔ تِمے چھُس نا دَپان، اَن کَتہِ، وٕنِس تام کَتھ اوسُس واٹھ اَنان، ییٚمِس نہٕ بیٚیہِ واتَن توٚتُے تہِ رۄپیَس 2000۔ نہ حظ، بٲے لال، مےٚ وٕچھِو پھٮ۪رن، بہٕ گژھٕ ہا عیٖد سالَس۔ شمشیرا، وۄنۍ تھاو ژٕے کانٛہہ ڈیٹا تہٕ بہٕ یِمہٕ تَمی دۄہ۔ نہ حظ، مےٚ دِ دَرِ رۄپیَس 2000، بہٕ کیٛاہ ڈیٹ تھاوہو؟ اوس یہِ ترٛٹھ۔ بہٕ چھُس دَپان، اگر ژٕ ہوٗنِس نٮ۪برٕ کَنہِ دِکھ نظر، سُہ تہِ وَنی، 500، 500۔ کنہٕ ہیٚکہِ نہٕ دارٮ۪کھ قرض۔ ہتو، ریان، ریان، 3-3 رۄپیہِ آسن توتہِ مےٚ ریان۔ تب مےٚ چھُ تَمی دۄہ اَتھ تقدیٖرَس آمٕژ سیٖل ترٛاونہِ، کانٛہہ پیٖسا ترٛٲوِس نہٕ، کانٛہہ پیوٗنٛتاہ ترٛٲوِس نہٕ، یَتھ نہٕ قرض رَٹٮ۪کھ۔ نہ حظ، بٲے جان نیٖرِو وۄنۍ، ییٚمہِ ساتہٕ أمِس بَنن، یہِ سوزِ بہٕ پانَے۔ ییٚمہِ ساتہٕ مےٚ بَنن نا، دۄدٕ سۭتۍ سوزَے چھٔلِتھ۔ ناو، مےٚ حظ سوٗزِ پننہِ نٔو دۄد، کَتھ چھُ وۄنۍ چھَلناوُن؟ نہ، بہٕ نہ چھَلان، وۄنۍ چھےٚ مےٚ پٔتمہِ لَٹہِ سوٗز مےٚ أکِس دۄدٕ سۭتۍ، دوٚپُن، ہے، دۄدٕ سۭتۍ سوٗزٮ۪م چھٔلِتھ، مےٚ سوٗزِ چھٔلِتھ، پَتہٕ آیہِ تِم پوزار دِتِکھ، دوٚپُکھ، کیٛازِ؟ تِم ٲسۍ أدرٲمٕتۍ پونٛسہٕ۔ اچھا، أدرٲمٕتۍ۔ نو، أدرٲمٕتۍ، ترٛٹھ ؤسنی۔ چلو، ہاں، مگر ریڈی روٗزِ کٲلۍ کٮ۪تھ چَنٛدٕ تھٲیزِ گرم۔ اوس یہِ ترٛٹھ چانہِ موٗجوٗب، مےٚ اوس پٮ۪وان لٮ۪کہٕ رَٹنہِ، یہِ اوس مےٚ دَپان، وَلہٕ مے سۭتۍ۔ ہَتَے نَے، مےٚ کیٛاہ روٚٹ؟ مےٚ رَچہِ مالہٕ۔ یِمَن چھِ یِژٕے کٲم، یِم مےٚ بٕتھِ دارن۔ یُس بہٕ یِم ناو اوسُے نا پَران، یِمَن تہِ دارٕ بہٕ یورُکُے۔ ژےٚ ما مےٚ باسہِ؟ چھَنہ پَے، ژےٚ کُس داریُو ژےٚ شِکَس تَتہِ مٲنٛچھ چھُ؟ مےٚ دارِ نہٕ کٕہٕنۍ، مےٚ دارِ نہٕ کٕہٕنۍ۔ وۄنۍ چھُ مےٚ چَلان أکِس جایہِ آز، اگر خۄدایَن بوٗز، پہلگام کوٚرُے مےٚ ہوٹل اَکھ۔ اَوا۔ بیٚیہِ ہیٚژٕے مےٚ ممبیہِ زٔمیٖنَس زٕ ترٛکھ۔ مےٚ چھِ پَے، تَتہِ آسہِ ہا خبر ٹَچہِ صاف کَرنَس تھوٚمُت کیٛاہ ہا۔ ہَتَے بھاے، یِہوٚے، تُل۔ یِہوٚے چھے نا ژےٚ، یِہوٚے چھے ژےٚ کمزوٗری۔ تَوَے اوسُس بہٕ تَمہِ دۄہ دَپان، ییٚمہِ دۄہ مےٚ أمِس سۭتۍ کوٚر، تَمی دۄہ روٚٹ مےٚ گۄڈٕنیُک قرضہٕ، بَس تَنہٕ پٮ۪ٹھ قرضَے قرضہٕ، قرضَے قرضہٕ۔ بَتہٕ کھیوٚن تہٕ قرضہٕ، چاے چیٚنۍ تہٕ قرضہٕ، ژوٚٹ اَنو قرضہٕ، بَتہٕ کھٮ۪مو قرضہٕ، توٚمُل اَنو قرضہٕ۔ ہَتَے ژٕ چھَکھ قرضہٕ مہرِنۍ۔ خۄدایا، بہٕ چھُس دَپان کَرٕ کیٛاہ بہٕ اَتھ؟ بہٕ لوٚگُس کارَس زبردست۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ اور کَپٲرۍ واتنو مین دروازٕ یَپٲرۍ؟ نہ حظ، عبدالغنی، مےٚ دوٚپ اگر بہٕ مینہٕ کِنۍ یِمہٕ، ژےٚ آسہِ تھٲومٕژ تَتھ لاک، اس لیے پیوٚو مےٚ پٔتمہِ دارِ کِنۍ یُن، پٔتمی دروازٕ۔ چھِ آسان، مگر کیٛاہ وَنَے ژےٚ بہٕ، بہٕ پھسیوس أکِس جایہِ نا۔ وۄنۍ ٹوٚکُر، وۄنۍ ٹوٚکُر۔ نہ، بہٕ آیاس ہُم رۄپیَس 20,000 دی ہا۔ نہ، بہٕ کَرٕ ژھِٹٕچ کَتھ، بہٕ کَرَن کَرورَن حِساب۔ یَتھ منٛز تھٲیزِ، کیٛازِ اورٕ چھُ ژوٗر چکر مَتان، مےٚ دوٚپ اورٕ ما نی پَتہٕ کانٛہہ مورسَے کٲنٛسہِ پیٹہِ منٛز تُل۔ اچھا، رۄپیَس ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ حِساب اَکھ۔ مےٚ چھُنہٕ یِوان حِسابٕے، مےٚ بوٗز ژےٚ چھُے حِساب زبردست۔ حِساب چھُے عبدالغنی میتھمیٹِکس وَنان۔ بِلکُل، بِلکُل۔ رۄپیَس چھِ 3 کَرور۔ بِلکُل۔ 3 کرورو منٛز ہیٚژ مےٚ کرورس زٔمیٖن۔ صحیح۔ کرورس ہیوٚتُم ییٚتہِ پہلگام ہوٹل۔ صحیح، گٔے 2۔ گٔے 2 کرور۔ 50 لچھن تھاو ژٕ گٲڑۍ تہِ وۄنۍ۔ دِتہٕ 50 غریٖبن۔ اَتہِ روٗدۍ 50 لچھ، یِمن کیٛاہ کرٕ بہٕ؟ دِ 50 غریٖبن۔ نہ، غریٖبن نہٕ مےٚ، بہٕ ییٚلہِ پانہٕ اوسُس غریٖب، ییٚلہِ نہٕ مےٚ کٲنٛسہِ دِتۍ، مےٚ نَے چھُنہٕ تُکُن، نَے چھُنہٕ ژٕ کر کٲم، یِمو 50 منٛز دِ ژٕ 20 مےٚ، بیٚیہِ ییٚمِس ییٚمِس قرض آسی سُہ وال نکھٕ۔ ہتا واسا، ہتا کران چھُکھ نا پِچہِ، ہتا کران چھُکھ نا خرٲبی حسابہٕ۔ 50 لچھن ییٚلہِ یِم رۄپیَس 20,000 وٲتۍ، یہِ گژھِ مےٚ یِہوٚے کھوٚٹ ہیوٗ۔ اچھا، کر کٲم، دِ 50وٕے مےٚ تہِ۔ نہ، گۄڈٕ کتہِ دِمے، ژےٚ تہِ کتہِ دِمے؟ بہٕ چھُس وۄنۍ ونان، یِمن 50 لچھن کرٕ بہٕ کٲم، بہٕ ہٮ۪مہٕ کینٛہہ گٲڑۍ۔ ژٕ وَن مےٚ گۄڈٕ، یِم رۄپیَس 3 کرور چھی کتہِ؟ یہِ کیٛاہ چھُ نا وۄنۍ لاج، یہِ کیٛاہ 39 لاج نا؟ تہٕ اَتھ پٮ۪ٹھ مہ تھاو لگیو یہِ کینٛہہ، اَتھ پٮ۪ٹھ تھاو زینکھ، اَتہِ گژھن یِم 39 تہِ۔ بیٚیہِ ژٕ، چون مکان، جایداد، زٔمیٖن، زِراعت، سورُے گژھِ أتھۍ پٮ۪ٹھ ڈرٛیٖم الیونَس منٛز۔ ہتو، مےٚ حظ چھُ شُبمن گلی وٕنکٮ۪ن کیپٹن۔ یہِ میٲنۍ رۄپیَس 20,000 تہِ ترٛاوکھ ژوٗرۍ، تہِ کر کٲم، تہِ دِ رۄپیَس 20,000، بہٕ ژھانڈٕ، مےٚ گوٚو چٲنۍ 20,000 ہے تیٚلہِ تَمی دۄہ لاگے مےٚ تِم شامَن ہیڈ ٹُو ہیڈ۔ چٲنی درٛے اگر بہٕ نیرے، بہٕ ترٛاوَے کُلُف گیٹَس۔ اَوا، تھٲیزٮ۪س، اَتھ تھٲیزِ کُلُف، اَسہِ چھُ بٲژَن دۄن گژھُن، اَسہِ چھُ گژھُن۔ ہووُے سالو چٲنی درٛے۔ چٲنی درٛے نِمنی نیٚچوٗ اوٗرۍ، سُہ تھاونی بہٕ گان بٔرِتھ، یوٚتام نہٕ رۄپیَس 20,000 دِیَکھ، گُر چھُے گٔنٛڈِتھ آنٛگنَس منٛز، گُر تہِ نِمنے اوٗرۍ۔ وۄنۍ کَرے کٲم، رۄپیَس 500 چھِیا؟ کَتھ کِنۍ؟ اَسہِ چھُ ہووُرۍ سالَس گژھُن، گاڑِ کِراے چھَم نہٕ، اگر چھَم پانَس یِنم بکار، مےٚ چھَنہٕ گاڑِ کِراے چَندَس۔ مگر اَکھ کَتھ وَنَے، اِنصٲف چھُس، بہٕ کَرَے اٮ۪کاوُنٛٹَس ٹرٛانسفر یِم 500، پَتہٕ چھِ 20,500۔ 20,500۔ نہ، مےٚ دِ ژٕ 20,500، بہٕ تھاوٕ۔ ہتا، ییٚلہِ مےٚ پونٛسہٕ بَنن نا، ژےٚ دِمَے بہٕ 40,000، کیٛازِ چون چھُ مےٚ یاد، ژٕ چھُکھ مےٚ تَمہِ ساتہٕ آمُت بکار، ییٚمہِ ساتہٕ مےٚ ساروٕے پھِر بُتھ۔ کر مہربٲنی، اَکُے ڈیٹ تھاو تِم، لگٲے زُو اَندَر۔ 32مہِ۔ نہ، 32مہِ کُس رٮ۪تھ چھُ آسان؟ مان ژٕ، 31، اَکھ گوٚو یِم 30۔ گوٚو فٔسٹَس پٮ۪ٹھ۔ دوٚیمہِ۔ اَکھ گوٚو یِم 30، بیٚیہِ گوٚو ہُمِکۍ زٕ دۄہ۔ وۄنۍ روٗد، وۄنۍ کیٛاہ روٗد؟ دۄہ روٗد اَکھ۔ گوٚو پگاہ چھُ دوٚیِم، آز گوٚو پگاہ گوٚو دوٚیِم۔ تہٕ بیٚیہِ رٮ۪تہٕ مےٚ دوٚیمہِ ووٚنمُے نا، ووٚنمُے نا، نیکسٹ۔ چٲنی درٛے کَرے بہٕ کیس، بہٕ نہ ترٛاوَتھ نہٕ۔ چٲنی درٛے کَرے کیس، بہٕ وَنو أمِس عبدالغفارَس تہِ، تٔمِس چھِ ڈایریکٹ تِم تھاندار رَٹنی یِن مےٚ تَتہِ۔ تِمَن چھِ پَے اگر أسۍ یہِ اَندَر تھوو، یہِ ہے پَتہٕ ہیٚتھ تِمَن دَرنہٕ بہٕ 3 3، 4 4، 5 5 ساس۔ تِم دَپہِ، ہے عبدالرشیٖد، اَتہِ چھُکھا ہے؟ وَلہٕ حظ عبدالقادر، ییٚتہِ حظ چھُے بَلہٕ۔ نیر، ہَتو ژٕ نیر، یہِ حظ چھُ گژھان دۄن منٛز چھُس بہٕ پَتہٕ موٚکُر پھَسان۔ مےٚ کَتہِ تھایَکھ؟ ژےٚ گٔے دوٚپمَے نا کٲلۍ کٮ۪تھ۔ أمِس اگر أمۍ ووٚنُے، دٔپۍزٮ۪س أمۍ دِتۍ۔ مےٚ تہِ پیٖٹۍ واپس لگہِ ہا۔ تھٲیزِ ہا ییٚتہِ، بہٕ تھاوہے رۄپیہِ اَتھ منٛز۔ تُل، أتھۍ منٛز تھٲیزِ پیک کٔرِتھ، بہٕ چھُس تُل ژٕ، یَتھ منٛز تھاوٕ بہٕ پِشاب کٔرِتھ۔